ناظرین السلام علیکم، بہٕ چھُس تُہُنٛد میزبان ڈار محمد رفیع ایشیا میلس منٛز تُہُنٛد خیر مقدم. ناظرین أسۍ چھِ آز اجس گلے محلہ، یہِ ڈسٹرک بانڈی پورہ سۭتۍ چھِ. ناظرین تۄہہِ چھو پتہ سٲنۍ کانٛگٕر چھِ کٔشیٖر منٛز واریاہ مشہوٗر تہٕ معروٗف. اگر یہِ ونو کہِ کٲشِر سٕنٛز زندگی امہِ ورٲے چھِ ادوٗرا، یعنی ونٛدٕ کال سٹاٹ گژھان تام چھِ کٲشِر ژھانڈان کانٛگٕر، یا غم ٲسِنۍ یا شٲد ٲسِنۍ، کانٛگرِس چھِ واریاہ ضروٗرت پیٚوان أمِس کٲشرِس. ناظرین أسۍ چھِ آز گنایے محلس منٛز، ؤلِو کرو یِمن کٲرگرن سۭتۍ کتھ، یِہنٛدۍ خیالات زاننٕچ کوٗشِش کرو اتھ کارس مُتعلِق. مےٚ گٔے 35 ؤری 40 ؤری یہِ کار کران، مگر یتھ کارس چھُنہٕ یِوان کٲشِر پٲٹھۍ، برونٛٹھ اوس یتھ کارس اصل فٲیدٕ. آز حظ گوٚو یتھ پٲٹھۍ سمرُدی کار بنیو، اتہِ پٮ۪ٹھ حظ اوس کارس اسہِ ٹوٗٹھ پہنس، اتھ حظ کارس آو گوٚو دباو واریاہ کم، گوٚو اتھ کارس دباو. ریٹ چھِنہٕ وٕنکیٚنس یِوان کانٛگرٮ۪ن، مال چھُ بنان درٛوگ. کیاہ چھُ بنان؟ مال چھُ بنان درٛوگ. یپٲرۍ چھِنہٕ کانٛگرٮ۪ن ریٹھا یِوان، کانٛگرٮ۪ن چھِنہٕ ریٹھا یِوان کِہیٖنۍ. باپٲرۍ چھِ نہ حظ یِم باپٲرۍ، أزِکۍ باپٲرۍ چھِ نہ حظ یِم حظ چھِ اتھ حظ آز یہِ سمرُدی مال حظ، یِم چھِ کٲشِر پٲٹھۍ حظ کران چھِ کانٛگرِ مٔشِد، دَپان کانٛگرٮ۪ن باپٲرۍ تہِ أسۍ دِمو 100 رۄپیہِ ریٹ، کیاہ اَسہِ حظ چھُنہٕ تَتھ منٛز فٲیدٕ مِلان کِہیٖنۍ حظ. تہٕ یِہے أسۍ حظ چھِ سٮ۪ٹھاہ مان ژٕ پریشان گٔمٕتۍ حظ، أسۍ کیاہ کرو وۄنۍ، اَسہِ حظ چھِ کانٛگرِ پیٚوان درٛوجہِ حظ، کۄنٛگلہٕ چھِ پیٚوان درٛوجہِ حظ، اَسہِ حظ چھِ واریاہ. نہ حظ بَچہِ چھِنہٕ کٲم حظ کران کِہیٖنۍ، تِم حظ چھِنہٕ تِم حظ چھِنہٕ مانٲنی یہِ کار کَرُن، دَپان نہ یہِ کار اَتھ پٮ۪ٹھ چھُنہٕ فٲیدٕ مِلان کینٛہہ، اَسہِ کیاہ فٲیدٕ چھُ یہِ کار کَرُن حظ. بوٗز حظ، تہٕ وۄنۍ چھِ أسۍ مان ژٕ أسۍ ٲسۍ کران اَتھ اورٕ یورے، مگر چلان چھُنہٕ اَسہِ، اَسہِ چھُنہٕ عیال تہِ پَکان اَتھ پٮ۪ٹھ کِہیٖنۍ. وۄنۍ گوٚژھ گورمینٹ اگر آسہِ ہے تیُتھ، اَسہِ کَرِ ہے کٲم حِسابا تیُتھُے یُس اَسہِ فٲیدٕ میلہِ ہے. کانٛگر حظ چھِ سٲنۍ کُل کَشمیٖرَس واتان حظ، مگر اَتھ پٮ۪ٹھ چھُنہٕ فٲیدٕ مِلان اَسہِ وٕنکیٚنَس کِہیٖنۍ حظ. وٕنکیٚنَس چھِ اَتھ مان ژٕ باپارٮ۪و اوٚنمُت ٹوٗس، تِم حظ چھِنہٕ باپٲرۍ اَتھ مانان اَمہِ مطلب اَتھ، نہ چھِ اَتھ ریٹ دِوان، نہ چھِ اَتھ کانٛہہ چیٖزٕے وٕنکیٚنَس. أسۍ حظ چھِ سٮ۪ٹھاہ پریشان، أسۍ چھِ گرٕ پَتہٕ گرٕ گژھان، کانٛگن کِنۍ چھِ واتان، کَپٲرۍ چھِ واتان، کانٛہہ ترٛکھ چھِ پیٚوان 800-1000 چھِ پیٚوان تٔتی مٔلۍ، کۄنٛڈل چھِ پیٚوان 20-25 رۄپیہِ تٔتی مٔلۍ. وۄنۍ حظ أسۍ کیاہ کرو، اَسہِ حظ چھِ مطلب غربت آمٕژ، اَسہِ حظ چھُنہٕ کانٛہہ فٲیدٕ مِلان وٕنکیٚنَس. ناظرین یِم ٲسۍ کٲرگر یِمن پَنٕنۍ خیالات ظاہر کٔرِتھ، یِہُنٛد وَنُن چھُ سون کار اوس واریاہ عروٗجَس پٮ۪ٹھ، 10 ؤری برونٛہہ اوس یہِ کار بَڑٕ پیمانَس پٮ۪ٹھ چَلان، تھٔدِس پیمانَس پٮ۪ٹھ، اَسہِ اوس عیال یِتھ پٲٹھۍ پَکان، سون روزگار اوس یِتھ پٲٹھۍ پَکان، مگر کینٛہہ درٛالو کوٚر یہِ کار ختم، اَسہِ حظ چھِنہٕ سُہ موٚزوٗرۍ مِلان کِہیٖنۍ ییٚمہِ سۭتۍ یہِ کار یُتھ زوال پٔدیٖر سَپدُن، اَسہِ گٔے نفرت اَمہِ کارٕچ، سٲنۍ بَچہِ چھِ وَنان یہِ کار کَرُن کِہیٖنۍ. بیٚیہِ ہَسا آیہِ سَمرُدی آیٹَم آو، اَمہِ سۭتۍ ووت سٲنِس کارَس واریاہ دُدار. ناظرین یِم چھِ کَران اعلیٰ حُکامَس ڈِسٹرک بانڈی پوراہَس ڈی سی صٲبَس أپیٖل کَران، اَسہِ ہا گوٚژھ کٲرگَرَن تیُتھ کیٛاہ اِمداد یُن کَرنہٕ، أسۍ ہٮ۪کو پَنُن کار بیٚیہِ پَکنٲیِتھ، سون کار بیٚیہِ پھُلے تہِ پھَلہِ ہے، تِکیٛازِ اَسہِ چھِ واریاہ مُشکِلات یَتھ کارَس پٮ۪ٹھ سَپدان. ناظرین دِجازا، بہٕ چھُس تُہُنٛد میزبان ڈار محمد رفیع، کیمرا مین جاج بشیٖر سۭتۍ، خُدا حافِظ.